کٔرۍتو ڈیڈی جانس۔ غریٖب لوٚت۔ بس۔ ژٕ وَن تہٕ مےٚ، مان ژٕ لٲجِکھ مےٚ۔ پونٛسہٕ کَتہِ؟ مےٚ باسان یہِ چھُ مامَن تہِ کوٚر دھوکہٕ۔ مےٚ باسان یہِ چھُ پونٛسہٕ دیُن، یہِ چھُ 20 رۄپیہِ۔ ہتا یارٕ، ژےٚ کٔمۍ ووٚنُے یِمن پرٛژھُن؟ آ، یہِ چھُ ییٚمِس چیٚٹۍ، ییٚمۍ یِمن پرٛژھ رِشتہٕ دارن۔ ہتہٕ مےٚ منٛز پرٛژھ پرٛون وٮ۪سہٕ، مےٚ منٛز پرٛژھ پرٛون کم سے کم۔ مےٚ ووٚنُتھ نہ، یہِ چھُ غلط۔ یہِ چھُ غلط۔ بہٕ اوسُس ژٕ وَن مےٚ، یِمو ژَروَن کِلوٗ کِلوٗ کھیوٚو، یِمو أنٛدرٕ کَنۍ شرٛپراوان سٲری۔ یۄس ہسا سۄ پۄپھے کالہٕ کالے آمٕژ۔ وٕچھ حظ، مےٚ دِتی پَنٕنۍ 2 ہَتھ دِتۍ مےٚ حظ۔ آ، مےٚ دوٚپ بہٕ گژھٕ لندن خاندارنہِ ہٮ۪تھ چکرس، یُتھُے أسۍ پھِرٕ سال اورے کرو۔ چھی چندٕ ژوٗر کھیوٚمُت۔ ژٕ مہٕ کھال، یہِ تھووُے ژےٚ، مےٚ دوٚپ بٔرِتھ یی۔ اوے، کیٛاہ سُہ چھُ بیگس منٛز، سُہ چھُ بیگس منٛز باقٕے۔ ہے، کٔرِو سا کٲم، باقٕے وۄستو۔ بیگس منٛز۔ تُہۍ کٔرِو بس۔ ٹاٹھیا، اکھ کتھ وَنَے بہٕ، لطافت آیہِ۔ اچھا۔ خۄدایَس پتھ۔ نسا۔ اچھا۔ خۄش، خۄش گٔے أسۍ۔ اَسہِ گوٚو یزمان خۄش۔ ہے، خۄش ہسا خۄش۔ اچھا۔ مگر بڑٕ لول اوس۔ ہوا چھے کِنہٕ کتھٕ؟ ہاں، ہاں۔ ژلوُنی وَنُس حظ، یہِ وٕڑوٕنی یہِ جانب میانہِ پَسہِ پٮ۪ٹھ۔ یہِ آے پاے کھسوٕنۍ دٮ۪وان۔ ہتہٕ حظ پروردگار پُرنو حظ آیت، وَلہٕ حظ میوٗٹھ حظ کرے۔ اَدٕ حظ تیٚلہِ وَن حظ یہِ، أسۍ چھِ وٕڑوٕنی یہِ جاناوار۔ اچھا، جاناوار۔ أسۍ چھِنہٕ حظ وٕڑوٕنی یہِ جاناوار۔